ساسہِ لٹہِ اگر اکُے گۄناہ گژھِ، ساسہِ لٹہِ کٔرۍ زِ توبہٕ، ندامت سان جھُکہِ ژٕ رۄبس بُتھِ کِنۍ، رۄب کرِ ساسہِ لٹہِ معاف۔ تٔمۍ سُنٛد دربار چھُ وسیع۔ اور دوٚیِم چیٖز، نمبر 1 کیٛاہ سا گۄناہ گژھِ لگس کرُن؟ توبہٕ سۭتی۔ ہاں، دوٚیِم چیٖز، اگر کانٛہہ گۄناہ گوٚوُے، یہِ نہٕ یارن دوستن آسٮ۪کھ وَنُن۔ ژھۄپ۔ گوٚو نا گۄناہ؟ فِلم وٕچھِنۍ چھَنا ناجٲیز؟ وٕچھِتھ ژےٚ فِلم کالچن۔ وٕچھِنۍ ٲس نہٕ کینٛہہ، کوٚرُے ژےٚ شیطانن حملہٕ، وٕچھِتھ ژےٚ فِلم۔ وۄنۍ ییٚلہِ وٕچھِتھ، وٕچھ رۄبس کر یی جلال۔ وۄتھ صُبحن کر توبہٕ، رۄب کری معاف۔ وۄنۍ چھُے صُبحن وۄتھان، گوٚو کالج سکوٗل، تتہِ ووٚنُن دوستن، دپان موبایلس ترٛٲیِو شیٚیہِ ریٚتۍ یَلہٕ۔ تہٕ مےٚ وٕچھ کالہٕ موٗوی، کیٛاہ وٕچھِو؟ تُہۍ وٕچھِو، تُہۍ وٕچھِو یہِ۔ ترٛووُن نہ دۄہن۔ ریکارڈ بوٗزُتھ ژےٚ، بوزُن ما چھُ؟ بوٗزُن نا، حدیث پاکس منٛز چھُ ریکارڈ لاگان۔ وۄنۍ ییٚلہِ ژےٚ بوٗزتھٕے، غم دفٲیی، چینی زبٲنۍ۔ کھےٚ کتھ، کر صُبحن توبہٕ، کر اَمی ساتہٕ توبہٕ، رۄب کری معاف۔ وٕچھ یہِ کیٛاہ چھُ کران۔ ریکارڈ بوٗزُن، کھولُن فیس بُکس، کوٚرُن نا اپلوڈ۔ فیس بُکس پٮ۪ٹھ کۭتیاہ فرینڈ آسان أکِس نفرس؟ 5000 چھِنہ آسان؟ کٔژو بوٗز یہِ ریکارڈ یُس أمۍ نیٹس پٮ۪ٹھ ترٛوو؟ 5000۔ تِمو 5000 زن پھٔہلوو برونٛٹھ کُن۔ یہِ بوٗز لُکہٕ لچھن، بوٗز نا؟ یہِ شوٚنٛگ، أمۍ چھُنہ کالچن کھولمُت 9 بجہِ، شوٚنٛگ یہِ۔ راتھ کیُتھُے آو أمِس موت۔ جوانس کیٛاہ راتھ کیُتھُے؟ موبایل چھُنہ لرِ، موبایلس چھُ لاک۔ پاس وٲرڈ کس پَے؟ کوڈ کس پَے؟ جوانس۔ یہِ گُزریو نا، ہُہ کرِ ہا وۄنۍ أمۍ سُنٛد بوے وغیرہ ڈِلیٖٹ، سُہ چھُنہ پکان۔ اور بیٚیہِ ما چھُ کٲنٛسہِ پَے أمۍ کیٛاہ شیر کوٚر؟ سُہ چھُ ریکارڈ پکان۔ ادٕ یہِ گُزریو، گرِکیو کوٚرُس ژوٗرِم۔ ختمہِ قرآن تہِ کوٚرہس، 40ہِم تہِ کوٚرہس، وہر وہر تہِ کٔرہس۔ دعایہِ مغفرتس تہِ چھُس کران، مگر تٔمۍ چھَنہ اکھ لعنت تھٲومٕژ پانس صدقہ جٲریہ۔ ریکارڈ تہِ چھُ، ہمیُک کریڈٹ تہِ چھُ پکان، یہِ کریڈٹ تہِ چھُ۔ کۭتیاہ نادان چھِ أسۍ۔ نبی صٲبن فرمووُکھ، یُس یِتھ کٲٹھۍ زندگی گُزارِ، تٔمِس یی موت تٔتھۍ حالتس منٛز۔ اور ییٚمِس یتھ حالتس منٛز موت یی، سُہ وۄتھِ قیامتس منٛز تٔتھۍ حالتس منٛز۔